مسلہٕ چھُ یِہُنٛد کہِ اَسہِ کٔرِو حظ یہِ مسلہٕ ایز پٔر قرآن حدیث واضح کہِ اگر کانٛہہ شخص سُنی آسہِ، سُنی مسلکس، سُہ ہیٚکہِ شیعہ مسلک کہِ لڑکی سۭتۍ نکاح کٔرِتھ کِنہٕ نہ؟ واضح طور پر بوٗزِو کہِ سُنی یُس آسہِ، سُنی مسلمانس یی سُنی لڑکی سۭتۍ نکاح اور سُنی لڑکی یی سُنی لڑکس سۭتۍ نکاح۔ اور سُنی مسلمان ہیٚکہِ نہٕ شیعہ یا بدل کُنہِ سُنی بغٲر لڑکس سۭتۍ نکاح کٔرِتھ، نہ لڑکہٕ تہٕ نہ لڑکی، ان کے ساتھ نکاح ہی نہیں۔ صاف اللہ کے نبی صلی اللہ علیہ وسلم نے فرمایا، "ولا تناكحوهم ولا تجالسوهم ولا تصلوا معهم ولا تصلوا عليهم"، کہ جو بد مذہب ہیں، نہ ان کے ساتھ نماز پڑھو، نہ ان کے ساتھ اٹھو بیٹھو، نہ ان کی مجلسوں میں جاؤ اور نہ ان کے ساتھ نکاح کرو، نہ ان پر جنازہ پڑھو، نہ ان کے ساتھ نماز پڑھو۔ ان کے ساتھ ٹوٹلی ہمارا سنی کا نکاح ہوگا نہیں۔ تو اس لیے سُہ نکاح چھُنہٕ بالکل جٲیز تہٕ درست۔ یہِ گوٚژھ نہٕ اکھ سُنی مسلمان ہرگز پننِس گوشس، ذہن کِس گوشس یا ہوشس منٛز انُن۔ ہمارا ان کے ساتھ بالکل نکاح نہیں ہے، ایز پر قرآن اور ایز پر حدیث۔